اکھ ہا اوس اکہِ دۄہ ونان، دپان اوس، "ہے، مےٚ چھِنہٕ یِمن مولوین سۭتۍ بنان۔" تس ییٚلہِ ووٚنُکھ، "کیازِ؟" دوٚپُن، "یِم چھِنہٕ ماڈریٹ کینٛہہ۔" اکھ صٲحِب چھِ، دٔپِو تُہۍ خبر کُس چھُ، یہِ چھُ سُے، یُس اوترٕ اوس ژوٗرِ بیوٗٹھمُت۔ یہِ چھِ انجینئر علی مرزا۔ أمِس چھُ لُکھ، نہ، نہ، لُکھ چھِ أمِس فالو کران۔ کیازِ؟ یہِ انجینئر۔ سُہ چھُ ونان عوامس، قرآن پاکس منٛز ہسا چھِ زیادٕ انبیاہن کھۄتہٕ ناو شیطان سُنٛد۔ تہٕ انبیاء، ژےٚ کیٛاہ کرُن اتھ مسلس؟ گۄڈٕنِچی کتھ چھِ، امہِ سۭتۍ کیٛاہ چھُ عوامُک مسلہٕ؟ عوامس کیٛاہ چھُ اتھ کرُن؟ ژٕ چھُکھ تِمن تفسیٖرُک نُکتہٕ سُہ یژھان ونُن، سُہ تہِ چھُکھ ونان فراس، سُہ تہِ چھُکھ ونان ٹر۔ دلیٖل کیٛاہ چھِ دِوان؟ ییٖژاہ بجہِ کِتاب تٔمِس برونٛہہ کنہِ۔ اتہِ چھَس ہے کِتابے چھَس لایبریری منٛز، بیٚیہِ ڈایریکٹ کانٛہہ بنایہِ ویٖڈیو، تَمیُک مطلب کیٛاہ گوٚو؟ ہورٕ آسہِ نہٕ دو دوٗنے چار پتہٕے تہِ کیٛاہ گوٚو۔ ہورٕ آسہِ نہٕ وضوٗک تہٕ غسلُک مسلے پتہ کینٛہہ۔ یہِ چھُ تٔمۍ سُنٛد نظریہ، تٔمۍ سُنٛد نظریہ چھُ کہِ اگر ہسا علم، یہِ چھُ تٔمِس علم، سُہ چھُ دَپان، اگر نہ سا قادیانی اَسہِ وَنَن کٲفِر، اَسہِ چھَنہٕ تِمَن حق وَنُن کٲفِر، تِم چھِ مُرتد، منحوس۔ یہِ آسہِ چوٗنٛکہِ یار باش، کُنہِ طریٖقہٕ آسہِ تٔمِس سۭتۍ الیک سلیک، کُنہِ طریٖقہٕ آسہِ تِمَن سۭتۍ رِشتہٕ دٲری، تِم کُنہِ طریٖقہٕ آسہِ تِہُنٛد حق نمک گژھان، مُمکِن چھُ۔ سلام تٔمۍ سٕنٛز انجینئری توٗرۍ، یُس تہِ انجینئر آسہِ۔ لیکن قرآن پٔرِن سُہ، گۄڈٕنٮ۪تھ پٔرِن قرآن پاک، تٔمِس گژھِ آسٕنۍ پتہ، اتھ منٛز ہسا چھِ آسان لحنِ جلی تہِ، لحنِ خفی تہِ۔ تہِ چھُس نہٕ پتہٕے، اتھ PhD چھُنہٕ کوٚرمُت، تَمہِ سۭتۍ کیٛاہ گوٚو؟ اس کو ناظرہ کے درسگاہ میں آنا پڑے گا، اس کو ناظرہ کلاس میں بیٹھنا پڑے گا۔ ہر کٲنٛسہِ گژھِ ذہنس منٛز آسُن، ہر کس و ناقص سٕنٛدۍ تقریٖر چھَنہٕ آسان بوزنہِ بِہُن کینٛہہ۔ شہلت حظ پھیٖر۔ ہاں؟ سُہ وَنہِ نا پَتہٕ اُلٹہٕ مسلہٕ۔ سُہ چھُ وَنان عوامس، قرآن پاکس منٛز ہسا چھِ زیادٕ انبیاہن کھۄتہٕ ناو شیطان سُنٛد۔ تہٕ انبیاء، ژےٚ کیٛاہ کرُن اتھ مسلس؟ گۄڈٕنِچی کتھ چھِ، امہِ سۭتۍ کیٛاہ چھُ عوامُک مسلہٕ؟ عوامس کیٛاہ چھُ اتھ کرُن؟ کِنہٕ اتھ سۭتۍ چھِ کانٛہہ مسلہٕ؟ عوامس وَن ژٕ یہِ، تُہۍ پٔرِو قرآن پاک۔ عوام چھَنہٕ وُنہِ قرآن پاک چو 30 سپارو نِش وٲقف۔ ژٕ چھُکھ تِمن تفسیٖرُک نُکتہٕ سُہ یژھان وَنُن، سُہ تہِ چھُکھ وَنان فراس، سُہ تہِ چھُکھ وَنان ٹر۔ گوٚو، اس کا مطلب ہے، یہِ چھُ ذہنس منٛز تھاوُن۔ لہذا عوام، یہِ گژھِ نا، ہر کٲنٛسہِ گژھِ ذہنس منٛز آسُن، ہر کس و ناقص سٕنٛدۍ تقریٖر چھَنہٕ آسان بوزنہِ بِہُن کینٛہہ۔ شہلت حظ پھیٖر۔ ہاں؟ دلیٖل کیٛاہ چھِ دِوان؟ ییٖژاہ بجہِ کِتاب تٔمِس برونٛہہ کنہِ۔ اتہِ چھَس ہے کِتابے چھَس لایبریری منٛز، بیٚیہِ ڈایریکٹ کانٛہہ بنایہِ ویٖڈیو، تَمیُک مطلب کیٛاہ گوٚو؟ ہورٕ آسہِ نہٕ دو دوٗنے چار پتہٕے تہِ کیٛاہ گوٚو۔ ہورٕ آسہِ نہٕ وضوٗک تہٕ غسلُک مسلے پتہ کینٛہہ۔ نہ، یہِ چھُ سمجھُن۔ آز چھُ اُمت بِفلاں، آز چھُ اُمت بِفلاں۔ مثال کے طور پر، تُہۍ سمجھِزیو، مثال کے طور پر، بہٕ ہسا چھُس اکھ عام انسان، اکھ گۄناہ گار انسان۔ بہٕ ونو تۄہہِ، اسہِ ہسا ٲس گرِ پریشٲنی، اسہِ ٲس گرِ پریشٲنی۔ تہٕ یہِ پریشٲنی ٲس نہٕ گژھان سالو۔ بہٕ ہسا ووٚتھُس اکہِ دۄہ تہجدس۔ یُتھُے مےٚ تہجد چہِ ژور رکٲژ، ٲٹھ رکٲژ پٔرِتھ، مےٚ ہسا کوٚر دُعا، مےٚ ہسا کوٚر دُعا۔ امی دۄہ ہسا گوٚو مسلہٕ حل۔ کوئی مسیحا ہو کے آ گیا؟ یہِ چھُنہٕ مُمکِن، نہ، یہِ چھُنہٕ مُمکِن، یہِ چھُنہٕ مُمکِن۔ کیوں؟ اللہ تعالیٰ ما چھُ پننِس بندس، گۄناہ گار بندس تہِ منٛدچھاوان؟ منٛدچھاوان ما چھِ؟ یہ ہم دیر کرتے ہیں، اللہ تعالیٰ دیر نہیں کرتا ہے۔ ایمان شرط ہے، ییٚلہِ پتہٕ تٔمِس اخلاص سان اتھ وتھِ خۄدا صٲب۔ مگر بہٕ زن کرٕ اتھ یہِ کوٹ کُنہِ تِژھ جایہِ، دپس، یہِ چھِ کرامت میٲنۍ۔ کیٛاہ؟ ہے، ایمان وٲلِس نِش چھا کرامت مُمکِن تہِ؟ چھےٚ ایمان وٲلِس کرامت مُمکِن؟ مگر ییٚلہِ تُہۍ ؤنِو اورٕ مےٚ، تُہۍ ؤنِو مےٚ اورٕ، مےٚ وۄنۍ پنٕنۍ کوٚرمو تۄہہِ مےٚ تسلیٖم، کرنٲومو تُہۍ تسلیٖم، مگر تُہۍ ونان چھِو مےٚ، کِتابن منٛز حظ چھِ لیکھِتھ، امام ابو حنیفہ، کیٛاہ؟ نعمان ابن ثابت، امام اعظم رحمت اللہ علیہ ہسا اوس خداے تعالیٰ ہن اکھ کرامت کٔرمٕژ عطا۔ اور کرامت چھِ حق، کرامتُک تعلق چھُ خدایس سۭتۍ۔ کتھ سۭتۍ؟ خدایس۔ یہِ گژھِ یاد تھاوُن، تہٕ خدایس سۭتۍ۔ یعنی سُہ چھُنہٕ انسان کسب کران کینٛہہ، سُہ چھُ انسانس خدا صٲب تتھ معیارس، مدارس پٮ۪ٹھ واتناوان، پتہٕ چھُس دِوان۔ ٹھیٖک؟ اولیاء عظامن ہٕنٛز کرامتٕچ حق۔ تیٚلہِ ژٕ چھُکھ دَپان امام ابو حنیفہ رحمۃ اللہ علیہ ییٚلہِ ژٕ اِنکار کَرَکھ، تیٚلے چھُے ژےٚ العیاذ باللہ، العیاذ باللہ، بابا داؤد خاکی رحمۃ اللہ علیہ، دٔپِو رحمۃ اللہ علیہ رحمتاً واسعہ۔ تٔمِس اوس پیٖر۔ تٔمِس اوس پیٖر۔ کُس اوس پیٖر؟ حضرت سلطان العارفین علیہ رحمہ۔ تٔمۍ چھِ تِہنٛز کینٛہہ لیٚچھمٕژ کرامات۔ کیٛاہ چھِ لیٚچھمٕژ؟ کرامات۔ پوٚز چھا کِنہٕ اَپُز؟ پوٚز چھِ۔ کیٛاہ چھِ؟ گژھِ یاد تھاوُن۔ کیٛاہ چھِ؟ پوٚز۔ ویسے تہِ سُہ کِتاب چھَنہٕ بیٚیہِ کٲنٛسہِ لیٚچھمٕژ کینٛہہ، یہِ چھِ تِمو پانَے لیٚچھمٕژ۔ کیٛاہ چھِ لیٚچھمٕژ؟ پانَے۔ کٔمۍ؟ یعنی شٲگِردَن، مُریٖدَن چھِ پانَے لیٚچھمٕژ کِتاب، ورد المریدین۔ کیٛاہ تۄہہِ آوا سمجھ کَتھ؟ اور وہ عالم جید تھا، سُہ اوس نہٕ عام عٲلِم کینٛہہ، سُہ اوس چیف جسٹس تَمہِ وِزِ، قاضی القضات تھے وہ۔ بہرحال، ضمنی، مےٚ کیٛاہ ووٚن تۄہہِ؟ پَنٕنۍ یہِ کرامت، اَتھ سمجھاونومُت تۄہہِ مےٚ کرامت، یہِ کرنٲومُت تۄہہِ مےٚ ایٚکسیپٹ، یہِ گوٚو قبوٗل۔ مےٚ نِش گٔے کرامت ثٲبت، ژےٚ نِش گٔے کرامت ثٲبت، لیکن کانٛژھا ووٚتھ، دوٚپُن، ہے، امام ابو حنیفہ رحمۃ اللہ علیہ اوس خداے تعالیٰ ہن یہِ ہِش بصارت دِژمٕژ کہ ییٚلہِ ہسا وضو ٲسۍ کران، وضو پتہٕ، وضو سے دھلے ہوئے، وضو کے ذریعے سے، اس پانی کے ذریعے سے دھلے ہوئے گناہ وہ نظر آتے تھے۔ ژٕ کیٛاہ چھُکھ دَپان؟ ہے، یہِ بیکل کیٛاہ وَنان؟ یہِ چھِنہٕ ژےٚ بیٚہوان۔ چون چھِ کرامت، چٲنۍ چھِ کرامت۔ امام ابو حنیفہ رحمۃ اللہ علیہ سٕنٛز چھَنہٕ کرامت۔ سُہ چھُ خیر القرون، یعنی دورِ خاصس واریاہ نزدیٖک۔ ژٕ چھُکھ واریاہ دوٗر تہِ گوٚمُت، جہالت سے ابتر۔ ٹھیٖک؟ چون گوٚو پوٚز، ہُمۍ سُنٛد کیٛاہ گوٚو؟ بہرحال، مےٚ اوس عرض کران اتھ منٛز کہ لہذا ییٚلہِ انسان ہر کس و ناقص سٕنٛدۍ چھَنہٕ تقریر تہٕ واز آسان بوزٕنۍ، بعض اوقات چھِ چھَنۍ چھَنۍ تُلان کانٛہہ، مزٕ یِوان۔ نہ، نہ، مزٕ چھَنہٕ مُراد کینٛہہ۔ یُس انسان سٕنٛدِس عقیٖدس واتنایہِ زد، یُس تٔمۍ سٕنٛدٮ۪ن تِمن اِموشنن، یِم قرآن و حدیث سۭتۍ تٔمِس آسن ایٖمانس پٮ۪ٹھ واتناوان، ٹھیٖک، تِمن واتنایہِ زد۔ ہر کس و ناقص سٕنٛدۍ چھِنہٕ آسان وۄنۍ تقریر بوزُن، اَمہِ سۭتۍ نہ چھُ بقولِ کٲنٛسہِ کانٛہہ دیٖندار بنٕنۍ تہٕ نہ چھُ بنیومُتُے بظٲہِر۔ چھُنہٕ کانٛہہ فرض وٲجِب چیٖز کینٛہہ۔ وَمَثَلُ الَّذِينَ كَفَرُوا، وٕچھ قرآن پاک ونان یِمن ہٕنٛز مثال کیٛاہ چھِ، یِمن ہٕنٛز مثال کیٛاہ چھِ۔ یِمن ہٕنٛز مثال ہسا چھِ جانورن ہٕنٛدۍ پٲٹھۍ۔ کِمن ہٕنٛدۍ پٲٹھۍ؟ جانورن ہٕنٛدۍ پٲٹھۍ۔ تِمن پتہٕ پتہٕ چھِ پکان، تِمن ہٕنٛدۍ پتہٕ پتہٕ چھِ پکان۔ صرف ایک شخص وہ ایسے جانور کے پیچھے چلا رہا ہے جو بجز بلانے اور پکارنے کی کوئی بات نہیں سنتا۔ چاروٲیَن ہٕنٛز مثال، ییٚمِس چاروٲیِس صرف آوازِ سۭتی یا ہنکانہٕ سۭتی چھِ لگان پتہ، یہِ چھِ زِندٕ، یِتھ پٲٹھۍ سمجھو تُہۍ۔ بس، باقی چھَنہٕ یِہٕنٛز مثالہ وِثالہ کِہیٖنۍ۔ قرآن پاک وَنان، وَمَثَلُ الَّذِينَ كَفَرُوا، یِمن کفرستانس منٛز روزن والٮ۪ن ہٕنٛز مثال، كَمَثَلِ الَّذِي يَنْعِقُ، یِمن ہٕنٛز مثال ہسا چھِ اس جانور کی، كَمَثَلِ الَّذِي، تِتھ پٲٹھۍ، يَنْعِقُ، تٔمِس انسان سٕنٛدۍ پٲٹھۍ، بِمَا لَا يَسْمَعُ، تس جانور سٕنٛدۍ پٲٹھۍ، ٹھیٖک، کہ ایک شخص ہے وہ ایسے جانور کے پیچھے چلا رہا ہے۔ یِمن کٲفرن ہٕنٛز، مُشرِکن ہٕنٛز علامت ہسا چھِ، مثال ہسا چھِ تِتھے پٲٹھۍ فہمس منٛز تٔمِس انسان سٕنٛز ہِش، یُس ہسا جانورس پتہٕ پتہٕ آسہِ۔ کیٛاہ آسہِ پکان؟ جانورن پتہٕ پتہٕ۔ اور سُہ جانور کیٛاہ؟ لَا يَسْمَعُ إِلَّا دُعَاءً وَنِدَاءً، جو بجز بلانے اور پکارنے کے کوئی بات نہیں سنتا۔ یعنی نہ آسہِ اوٚش سمجھان تہٕ نہ آسہِ دوٚر سمجھان، صرف آسہِ سُہ، کٲشِر پٲٹھۍ وَنان، ہنکانس پٮ۪ٹھ آسہِ سُہ، آوازِ پٮ۪ٹھ آسہِ سُہ روٗدمُت کیٛاہ؟ ماتحت تہٕ محتاج۔ ٹھیٖک؟ صُمٌّ بُكْمٌ عُمْيٌ فَهُمْ لَا يَعْقِلُونَ۔ اسی طرح یہ کفار بہرے ہیں، گونگے ہیں، اندھے ہیں، سو سمجھتے کچھ نہیں۔ غرض، یُس انسان تمہِ آیہِ کرِ اتباع، سُہ ہِش تقلید کرِ، یُس تقلید نہ عقلہِ ہٕنٛدِس پیرایس آسہِ، نہ ہدایتہٕ کِس پیرایس آسہِ، اور جواب آسہِ تٔمۍ سُنٛد آبا و اجدادن ہٕنٛز تقلید چھُس کران۔ تٔمۍ سٕنٛز مثال ووٚنُکھ تٔسی جانور کہِ ہنکان وٲلِس سٕنٛدۍ پٲٹھۍ، یُس بوزان اوٚش تہٕ دٔر آسہِ نہٕ کِہیٖنۍ، کچھ سمجھتا نہ ہو، اور تٔمۍ سٕنٛز پتہٕ ؤنِتھ کلیئرلی، سُہ ہسا چھُ گونگا بھی، وہ بہرے بھی ہے، وہ اندھے بھی۔ اَمیُک مطلب گوٚو، عقل آسٕنۍ چھَنہٕ کٲفی، ظٲہری آسُن چھَنہٕ، علمٕے یوت چھَنہٕ کٲفی کینٛہہ۔ تَمہِ علمہٕ پتہٕ گژھِ واتُن اِنسان حقانیتس پٮ۪ٹھ، حقیٖقتس پٮ۪ٹھ۔ ورنہ چھِ بعض اوقات أمِس یہِ محض یہِ علم، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، یہِ کرنایہِ أمِس سوال خدایہِ سٕنٛز خداوندی پٮ۪ٹھ۔ کتھ آیوا سمجھ؟ ذہنس منٛز تھاوُن۔ مثلاً، اکھ صٲحِب چھِ، سُہ چھِ دپان، تٔمۍ سُنٛد نظریہ چھُ کہِ اگر ہسا علم، یہِ چھُ تٔمِس علم، سُہ چھُ دپان، اگر نہ سا قادیانی اَسہِ وَنَن کٲفِر، اَسہِ چھَنہٕ تِمَن حق وَنُن کٲفِر۔ یہِ کیٛاہ گوٚو؟ تِم چھِ مُرتد، منحوس۔ یہِ آسہِ چوٗنٛکہِ یار باش، کُنہِ طریٖقہٕ آسہِ تٔمِس سۭتۍ الیک سلیک، کُنہِ طریٖقہٕ آسہِ تِمَن سۭتۍ رِشتہٕ دٲری، کُنہِ طریٖقہٕ آسہِ تِہُنٛد حق نمک گژھان، مُمکِن چھُ۔ مطلب، یہِ چھُ حد، یہِ چھُ کُفرٕچ کتھ۔ اگر صحابہٕ صٲبن کانٛہہ کرِ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، پننِس علمہٕ کِس پیرایس پٮ۪ٹھ، نعوذ باللہ، نعوذ باللہ، کٲفِر ثٲبت، کیٛاہ کرِ؟ کٲفِر۔ ہم اس کی تکفیر نہیں کر سکتے ہیں۔ خبر تۄہہِ آیوا کتھ سمجھ؟ اکھ صٲحِب چھِ، دٔپِو تُہۍ خبر کُس چھُ، یہِ چھُ سُے، یُس اوترٕ اوس ژوٗرِ بیوٗٹھمُت۔ یہِ چھِ انجینئر علی مرزا۔ أمِس چھُ لُکھ، نہ، نہ، لُکھ چھِ أمِس فالو کران۔ کیٛازِ؟ یہِ انجینئر۔ لُکن چھِ آز اِمپریشن، آز چھِ لُکھ اِمپریشنس گٔمٕتۍ۔ کیٛازِ؟ یہِ گوٚو، اکھ اوس اَکہِ دۄہ وَنان، دَپان اوس، ہے، مےٚ چھِنہٕ یِمن مولوِیَن سۭتۍ بَنان۔ تَس ییٚلہِ ووٚنُکھ، کیٛازِ؟ دوٚپُن، یِم چھِنہٕ ماڈریٹ کینٛہہ۔ نہیں، مذاق چھُنہٕ یہِ، یہِ جوک، یہ قرآن پاک کے سامنے میں کہتا ہوں۔ یِم چھِنہٕ ماڈریٹ۔ وۄنۍ دوٚپ تٔمِس، یہِ ماڈرایزیشن کَتھ چھُکھ ژٕ وَنان؟ ماڈرایزیشن چھا یہِ، آز چھِ نٮ۪ماز وَنٕنۍ، قبلہٕ کٔرۍزیو یوکُن؟ ماڈرایزیشن مینز نیا پن۔ زمانس سۭتۍ سۭتۍ پکُن، زمانس سۭتۍ سۭتۍ پکُن معنی چھِ، تَمہِ دۄہ ٲسۍ یِم لاگان قمیٖض یزار، آز پزٮ۪کھ نہٕ قمیٖض یزار تیٚلہِ لاگُن۔ نہ، یہِ گٔے نا ماڈرایزیشن، تیٚلہِ ؤنِو یی، تھٲیِو حُکُم تیٚلہِ مےٚ خٲطرٕ تہِ یی۔ گوٚو، اس کا مطلب یہ ہے کہ أمِس چھِ، حالانکہ تٔمۍ چھُ پوٚرمُت واریاہ، یُس یہِ صٲحِب چھُ، رب کعبہ کی قسم، وہ بہت پڑھا لکھا ہے، اس کا مطلب ہے ان پڑھ ہے۔ چھا پۄختہٕ ان پڑھ کِنہٕ نہ؟ کیوں؟ یہِ دَپان دیٖنَس منٛز تہِ گوٚژھ یہِ ریولیوشن آسٕنۍ۔ انقلابِ زمانس سۭتۍ گوٚژھ یہِ آسُن انقلابِ افراد تہِ۔ یہِ چھُس بہٕ اَمے چیٖزٕچ کَتھ عرض کران کہِ ییٚلہِ اِنسان پتہٕ اوٚش تہٕ دوٚر کیٛازِ سمجھن کہِ عقل تہِ چھَس، پانس چھُ فہم وول تہِ ونان، کِتاب چھَس پنڈالن، انبارن، ٹھیٖک؟ مگر مسلہٕ چھُ یہِ کہِ مسلہٕ چھُ تَمہِ آیہِ عوامس منٛز تراوان، ییٚمہِ سۭتۍ اُمتس انتشار چھُ یِوان، افتراق چھُ یِوان۔ مگر اُمت چھِ ہورٕ دیوان گٔمٕژ۔ کیٛاہ دیوان گٔمٕژ؟ یہِ چھِ اِمپریشن نِوان، اِمپریس گژھان۔ کیٛاہ گژھان؟ اِمپریس۔ پتہٕ چھِ اتنے یِوان ڈپریشن۔ یہ دین سے پھر خالی رہتے، اللہ کی قسم، ان کا دین ہی چلے جاتا ہے ان سے، چھٹی کرتا ہے۔ کیوں؟ اس لیے کہ أمۍ وُچھ تٔمۍ سُنٛد سٹیٹس، أمِس چھِنہٕ لیکھِتھ صرف کیٛاہ مولوی فلاں کینٛہہ، أمِس لیکھِتھ ڈاکٹر، PhD scholar. بس أمِس گوٚو آسُن مولوی، یہِ آسہِ انگلش تہِ بولان۔ تَلہٕ سا، نہ، نہ، یہِ چھُنہٕ مذاق نہیں کر رہا ہوں میں۔ مےٚ ؤنِو تُہۍ، لندن اور انگلینڈ میں کون آج تک آپ کو یہ سنا ہے؟ کیا آپ نے سنا ہے کسی باپ نے وہاں اپنے بیٹے کو اردو سکھایا؟ ترٛٲیِو، اردو چھُ مُمکِن، obviously it's possibility، یہِ چھِ دفتری لینگویج تہِ۔ کسی باپ نے وہاں کسی اپنے بچے کو کشمیری سکھایا؟ گوٚو، کٲشرِس آو نہٕ وُنہِ پنٕنۍ تہذیٖب تہِ پرزناونہٕ۔ یہِ چھِ توتہِ یِم ان پڑھ موج تٔمِس ونان، "بیٹا، بیٹا، وہاں ڈاگی ہے۔" کیٛازِ؟ یہِ کیٛاہ چھِ؟ یہِ چھِ اِمپریس۔ کیٛاہ چھِ؟ اِمپریس۔ نہیں، مذاق چھُنہٕ یہِ۔ یہِ چھُ اَسہِ گوٚمُت، یِہوٚے گوٚو اَسہِ۔ أسۍ ٲسۍ خداے تعالیٰ ہن بنٲومٕتۍ شاہیٖن صفت۔ کیٛاہ ٲسۍ بنٲومٕتۍ؟ اَسہِ رٔٹ زاگ۔ کیٛاہ روٚٹ؟ زاگ حض سُے۔ زاگ۔ سمجھ آوا؟ تو بالفاظ دیگر، کاو سٕنٛز یہِ صفت، گانٹہِ ہٕنٛز یہِ صفت رٹنہٕ سۭتۍ بنیٛاے أسۍ بیٚکہِ سٕنٛدۍ خامہٕ خواہٕکۍ پٔتۍ کِنۍ مقلد، تقلید کرن وٲلۍ، خامہٕ خواہ فالوور۔ تہٕ اُمتس کیٛاہ گوٚو؟ یہِ گوٚو انجینئر، یہِ گوٚو انجینئر۔ أمۍ چھُ بی ٹیک کوٚرمُت، أمۍ چھُ ایم ٹیک کوٚرمُت۔ سلام تٔمۍ سٕنٛز انجینئری توٗرۍ، یُس تہِ انجینئر آسہِ۔ لیکن قرآن پٔرِن سُہ، گۄڈٕنٮ۪تھ پٔرِن قرآن پاک، تٔمِس گژھِ آسٕنۍ پتہ، اتھ منٛز ہسا چھِ آسان لحنِ جلی تہِ، لحنِ خفی تہِ۔ تہِ چھُس نہٕ پتہٕے، اتھ پی ایچ ڈی چھُنہٕ کوٚرمُت، تَمہِ سۭتۍ کیٛاہ گوٚو؟ اس کو ناظرہ کے درسگاہ میں آنا پڑے گا، اس کو ناظرہ کلاس میں بیٹھنا پڑے گا۔ قرآن پاک لحنِ جلیو نِش خٲلی آسُن اور تِتھ پٲٹھۍ پرُن چھُ کیٛاہ؟ فرض۔ کیٛاہ چھِ؟ گوٚو یہِ مُسلمان چھُ پی ایچ ڈی کٔرِتھ تہِ أکِس بٔڑِس فرضس وُنہِ مُنکِر اور وُنہِ چھُس نہٕ پتہٕے تَمِچ تہِ کینٛہہ۔ وۄنۍ چھا کمپلیٖٹ کِنہٕ اِنکمپلیٖٹ؟ ٹوٹلی اِنکمپلیٖٹ۔ مگر بیشترن چھَنہٕ وُنہِ تہِ قرآن پاک سیوٚد، پَزٮ۪کھ پَرُن۔